اسلام علیکم ورحمتہ اللہ وبرکاتہ ناظرین تُہۍ چھِو وٕچھان وُلر نِوٕز پویِنٛٹ یُس تۄہہِ فوٹوگرافَس منٛز یہِ بیٚیہِ چھُ وٕچھان أمِس چھِ ناو عربیٖنا اختر عربیٖنا چھِ روزان حاجن بانڈی پورہ مُبارک بٲدی تہٕ خوشخبری ہٕنٛز چھِ کَتھ تمام بنٛڈپورکٮ۪ن خصوٗصاً حٲجنٕکٮ۪ن لوٗکَن بیٚیہِ تمام کشمیٖر کِس عوامَس أمۍ سانہِ بیٚیہِ چھِ مُکمل قرآنہِ پاک لیوٚکھمُت شٮ۪ن رٮ۪تَن منٛز اللہ تعالیٰ تھٲیِن أمِس پنٛنہِ حِفظ عُمانَس منٛز بیٚیہِ دِنَس اَمیُک جزا ییٚتہِ دُنیاہَس منٛز تہٕ بیٚیہِ ٲخرَتَس منٛز بیٚیہِ تھٲینَس پنٛنہِ حِفظ عُمانَس منٛز تمام لوٗکَن چھِ یِوان گُزٲرِش کَرنہٕ تُہۍ چھِو فضوٗل ویٖڈیو فضوٗل سٹوری فضوٗل فوٹو چھُو تُہۍ شِیَر کَران آز کٔرۍتو أمِس بیٚنہِ ہُنٛد یہِ نیک کٲم تہٕ شِیَر تاکہِ اَمہِ سۭتۍ مِلہِ سانہِ باقٕیَن بیٚیَن حوصلہٕ اَفضٲیی بِہِو اللہ تعالیٰ سال اَسَلامُ علیکُم وَرحمتہ اللہ وَبَرکاتہ بیٚیہِ اَکہِ لَٹہِ چھِ تمام عوامَس خاص کَر بَنٛڈپورکٮ۪ن فخرٕچ کَتھ بیٚیہِ مُبارکبٲدی ہٕنٛز